کُنی زنٛگ۔ عام چھِ وَنان، "ہے، کۄکرَس ہسا چھِ کُنی زنٛگ۔" پَتہٕ چھُ سُہ وَنان، دَپان چھُس، "ہے، کیٛاہ دٔلیٖل، ژٕ کیٛاہ وَنان یہِ؟ کۄکرَس چھِ کُنی زنٛگ؟ کۄکرَس کِتھ پٲٹھۍ چھِ کُنی زنٛگ؟" مگر یہِ چھُنہٕ مانان أمِس کینٛہ، "مےٚ ووٚنُے ژےٚ کۄکرَس چھِ کُنی زنٛگ، کۄکرَس چھِ کُنی زنٛگ۔ یہِ کِتھ پٲٹھۍ چھِ؟" وۄنۍ ییٚلہِ أسۍ وٕچھو، چھُ چلان، پَکھ سا۔ چھُ پَکان۔ اچھا۔ کۄکرَس کُنی زنٛگ چھُ بوٗزمُت اَسہِ واریاہَن جایَن تہِ، بوزان تہِ چھِ۔ اچھا۔ اَتھ پٮ۪ٹھ کَرو أسۍ آز کَتھ، کۄکرَس کِتھ پٲٹھۍ چھِ کُنی زنٛگ۔ اَہَن حظ۔ دَپان، یہِ ہسا اوس اَکھ فقیٖرِ خۄدایا، یہِ ہسا درٛاو اَکہِ دۄہ ژھانٛڈنہِ نفر۔ اَہَن حظ۔ دوٚپُن، ہے، بہٕ کَرٕ ہا کٲم، بہٕ وٕچھِ ہا یَتھ بستی سانہِ منٛز چھا کانٛہہ نفرا تیُتھ، مےٚ چھُ یہِ دُنیا ترٛاوُن، مےٚ چھُ ییٚمہِ منٛز نیرُن ٲخٕر۔ مگر یہِ دِمہٕ ہا بہٕ کٲنٛسہِ، یُس یَتھ پَکنایہِ ہے۔ ٹھیٖک، دُنیا۔ تہٕ یہِ ہسا درٛاو ژھانٛڈنہِ، واریاہَن گامَن پھیوٗر یہِ، شہرَن منٛز تہِ پوٚک یہِ ژھانٛڈنہِ، ہے، یہِ کیٛاہ دٔلیٖل چھِ؟ اگر کۄکرَس کُنی زنٛگ چھِ، یہِ تہِ کِتھ پٲٹھۍ سَمکھِ اَسہِ؟ مگر نفرا چھِ أمِس دُنیہٕکۍ سَمکھان وَتہِ وَتہِ، جایہِ جایہِ، مگر أمِس نہ سا چھُ کُنہِ جایہِ یِوان حِسابا کینٛہہ۔ یہِ کٲنٛسہِ سۭتۍ کَتھ کَرنَس، مطلب، تٔمِس وَنہِ ہے یہِ۔ مگر یہِ ہسا چھُ کران کٲم، یہِ ہسا ووت واریاہ دوٗر۔ وۄنۍ ییٚلہِ یہِ تھوٚک تہِ واریاہَن دۄہَن پٔکِتھ، مۄخصر ہسا ووت یہِ شامنَس پتہٕ أکِس جایہِ، أمِس پیٚیہِ نظر أکِس جایہِ، وٕچھُن اکھ زنان مٔہنِوا اکھ بِہِتھ دروازَس پٮ۪ٹھ، بُزرگ۔ أمِس کُن کوٚرُن نظرا تہٕ دوٚپُن، "ژیر تہِ گوٚو، راتَس تہِ کوٚت گژھو؟" مگر یہِ گوٚو أمۍ سٕے بُجہِ ماجہِ، دوٚپنَس، "ہے، راتھا دیٖتو، آز بیٚہمہٕ ہا راتَس ییٚتۍ۔" اَہَن۔ أمۍ دوٚپ أمِس، دوٚپنَس، "ہے، اَدٕ وۄنۍ کیٛاہ پَرواے چھُ؟ ییٚلہِ ژٕ بیٚہکھ راتَس، مَسلہٕ چھُنہٕ کینٛہہ تہٕ بیٚہہ۔ وۄنۍ کیٛاہ یہِ أسۍ کھٮ۪مو، تہِ کھٮ۪کھ ژٕ تہِ۔" دوٚپُن، "اَسا ٹھیٖک چھُ۔" ژایہِ اَندَر تہٕ بیٖٹھ۔ أنٛدرٕ کَنۍ چھُ أمِس یہِ وَنان، دَپان چھُس، "ہے، ژٕ وَن سا، بیٚیہِ کُس چھُ ژےٚ گَرَس؟" أمۍ دوٚپُس، "ہے، مےٚ چھُ لٔڑکہٕ اَکھ، بیٚیہِ نہ سا چھُنہٕ مےٚ کٕہٕنۍ۔" دوٚپنَس، "ہے، چلو ٹھیٖک چھُ۔" ییٚلہِ لٔڑکہٕ اورٕ آو، أمۍ ییٚلہِ أمِس نظرا کٔر، أمۍ ترٛٲو أمِس نظرا کھۄر شور، دوٚپُن، "ہے، اگر لَگہِ تہٕ یَتھ لَگہِ یِہوٚے لٔڑکہٕ۔" نظرِ سۭتی وٕچھِ۔ اوٚتام چھُ یہِ تھوٚکمُت، أمِس چھِ 8 دۄہ گٔمٕتۍ، کوٗت کالا گوٚمُت ژھانٛڈان، مگر نفرا چھُنہٕ أمِس لَگان أتھۍ کینٛہہ۔ ییٚلہِ ہسا أمِس ووٚنُن تہٕ أمۍ دوٚپُس، "اچھا، دوٚپُن، ژےٚ کیٛاہ چھُے ناو؟" أمۍ ووٚنُس پَنُن ناو، ہُہ یہِ کیٛاہ دٔلیٖل چھِ؟ دوٚپنَس، "اچھا، مگر بہٕ بیٚہمہٕ آز راتَس ییٚتھۍ وۄنۍ۔ مگر کۄکَر پوٗت اَکھ چھُ اَنُن، سُہ ہسا چھُ رَنُن، مگر سُہ چھُ سورُے دیُن مے۔" أمۍ دوٚپُس، "ہے نہ حظ، اَدٕ وۄنۍ کیٛاہ چھُ پَرواے تہٕ؟ ییٚلہِ وۄنۍ تُہی دِیِو پونٛسہٕ تہٕ اَنو۔" دِتنَس پونٛسہٕ، دوٚپنَس، "رَٹھ سا، اَن ژٕ کۄکَر پوٗت۔ مٲرِو تہٕ کٔرِو یہِ تیار، مگر دیُن چھُ یہِ مے۔" أمۍ دوٚپ، "اَدٕ حظ، کینٛہہ چھُنہٕ پَرواے۔" مگر اوٚنُن، أمۍ ہسا اوٚن یہِ سنٛبھٲلِتھ ونٛبھٲلِتھ ٹھیٖک پٲٹھۍ تہٕ دیُتُن ماجہِ اَتھِ تہٕ چھُ رَنان۔ چھُ بِہِتھ پٔژھِس نِش، چھُ کران کَتھا باتھا۔ مگر یہِ چھُ سونٛچان، دَپان، ہتا یہِ کیٛاہ پوٚژھا آو اَسہِ؟ یہِ چھُ دَپان، ہے، کۄکَر پوٗت دِیِو، رٔنِو۔ اَکھ چھُ دیُن أمِس رٔنِتھ، بیٚیہِ دِژٕس راتَس جاے۔ بیٚیہِ چھُ دَپان، ہے، سُہ چھُ سورُے دیُن مے۔ تہٕ مگر یہِ کیٛاہ دٔلیٖلا چھِ؟ بہٕ ییٚمِس یہِ کیٛاہ چھُ وَنان یہِ؟ مگر ہُہ چھُ أمِس سۭتۍ کَتھا کَتھا کَران، مگر یہِ چھُ یَپٲرۍ یہِ سونٛچان۔ خٲر وۄنۍ، ییٚمہِ ساتہٕ ٹایم ووت بَتُک، أمۍ دوٚپ، ہے، بہٕ کیٛاہ کَرٕ وۄنۍ یَتھ؟ یہِ کھیٚیہِ سورُے کۄکُر پانہٕ۔ أمۍ ہسا کٔر کٲم تہٕ أمۍ تُل ماجہِ شوٗرَس یہِ بانَس منٛز، دوٚپمَس، "وَلہٕ أمِس پٔژھِس نہِ گوٚبرِ بَتہٕ تہٕ بیٚیہِ نِس یہِ سیُن۔" یہِ ٲس پرٛٲنۍ سیوٚدُے۔ أمۍ ژوٚل سورُے کۄکُر تانہٕ تانہٕ تہٕ شوٗرُن أمِس ٹوٗرِس منٛز تہٕ دوٚپمَس، "رَٹ سا۔ تار سا یہِ پٔژھِس۔ تار سا یہِ پٔژھِس۔" أمۍ ییٚلہِ تُل، أمۍ دوٚپ، "اہن، یہِ کیٛاہ کھیلا گٔے، یہِ کھیٚیہِ سورُے یہِ۔" بیٚیہِ تہِ آو نہٕ أمِس یِہوٚے خیال۔ یہِ ووت وُزَس منٛز اَکھ بٲوا تُجنَس تھوٚد تہٕ نِیَن یہِ کھٮ۪تھ سٲرٕے، مۄکلٲوٕن، سُہ آو اَندَر۔ تھوٚوُن أمِس بَتہٕ برونٛٹھ کَنہِ، یہِ تھوٚونَس یہِ سیُن۔ دَپان، أمۍ ہسا لوٚگ پٔژھۍ بَتہٕ کھیوٚن۔ یہِ چھُ کۄکرَس دِوان اُکُن یِکُن زیٖر، اَتہِ چھُنہٕ وٕچھان أمِس اَکھ تانہِ کِہیٖنۍ۔ دوٚپنَس، "ہے، ییٚمِس کۄکرَس کَتہِ؟" أمۍ کوٚر أمِس آلو، دوٚپنَس، "ہے، یوٗرۍ یہِ گوٚبرِ، أمِس کیٛاہ؟" دوٚپُن، "ییٚمِس کۄکرَس نہ چھِ اَکھ زنٛگ کِہیٖنۍ۔" دوٚپُن، "نہ حظ، مےٚ اوٚن اورٕ کۄکُر، مےٚ مور تہٕ مےٚ اوس یِژٕے پَتہ، مےٚ سنٛبھول۔ مگر أمِس حظ ٲس اَکٕے زنٛگ۔" دوٚپُس، "اَہَن، یہِ کِتھ کٔنۍ اوس تیٚلہِ پَکان؟ أکسٕے زنٛگہِ کِتھ پٲٹھۍ اوس یہِ پَکان تیٚلہِ؟ مگر یہِ چھُ، یہِ نہ چھُ مےٚ باسان، چٲنۍ کَتھ چھِ صحیح۔" دوٚپُن، "نہ حظ، بہٕ کیٛاہ وَنہٕ یہِ اَپُز تیٚلہِ؟ کۄکُر یہِ اوس، سُہ اوس تیُتُے، یہِ دیُتُے سورُے اَسہِ ژےٚ۔ مےٚ کھیوٚو نہٕ اَتھ پانَس کِہیٖنۍ۔ مگر کھیٚمٕژ چھَم پانَس اَکھ دۄہ۔" دوٚپُن، "ہے، نفر ہے چھُ پۄختہٕ۔" کیٛاہ؟ یہِ چھُ وَنان، نفر چھُ پۄختہٕ۔ فقیٖر چھُ وَنان، نفر چھُ پۄختہٕ۔ تہٕ مگر أمِس پیٚیہِ اَتھ ٹرٛاے کَرٕنۍ برابر، یہِ کیٛاہ، یہِ گژھِ یُن یہِ ذِمہٕ۔ مےٚ ہسا کھیٚیہِ زنٛگ، یہِ گژھِ یُن یہِ ذِمہٕ۔ تہٕ أمۍ سُنٛد وٕچھو یہِ وٕنکٮ۪ن کیٛاہ بیان دِیہِ یہِ تہٕ پَتہٕ کیٛاہ دِیہِ یہِ۔ أمۍ کوٚر أمۍ سٕنٛزِ ماجہِ آلو۔ دوٚپُس، "ہے، یوٗرۍ یہِ۔" آے أمۍ سٕنٛز موج، دوٚپُس، "کیٛاہ حظ دٔلیٖل؟" دوٚپُس، "تہٕ ییٚمِس کۄکرَس کٔژ زنٛگہٕ آسہٕ؟" دوٚپُن، "نہ حظ، أمۍ اوٚن کۄکُر اورٕ سنٛبھٲلِتھ تہٕ بہٕ تہِ نہ حظ سَنییَس نہٕ اَتھ کینٛہہ تہٕ مگر یہِ حظ کۄکُر روٚن مےٚ سورُے تہٕ مےٚ تھوٚوُ تۄہی سورُے۔" دوٚپُس، "مگر یَتھ نہ چھیی نہٕ، اَکھ بٲو چھَنہٕ یَتھ کینٛہہ، اَکھ زنٛگٕے چھَنہٕ یَتھ۔" تہٕ دوٚپنَس، "نہ حظ، مےٚ نہ حظ کھیٚیہِ نہٕ کینٛہہ۔" پَتہٕ گوٚبرِ، "ژےٚ ما کھیٚیَتھ؟" دوٚپنَس، "بہٕ کیٛازِ کھٮ۪مہٕ ہا؟ اَدٕ ژےٚ دوٚپُتھ یہِ سورُے پٔژھِس نیُن۔ مےٚ تُل، مےٚ واتنوو سورُے ٹوٗرٕے أمۍ سٕے نِش۔ تہٕ نہ، وۄنۍ غلطی سۭتۍ ما گوٚوُے، دِل ما تَملیوُے، ژےٚ ما کھیٚیَتھ اَکھ زنٛگ؟" أمۍ دوٚپ، "نہ، نہ، مےٚ کھیٚیہِ نہٕ۔" مےٚ کھیٚیہِ نہٕ کینٛہہ۔ مےٚ کَرنٲوتو قسم، مےٚ کھیٚیہِ نہٕ کینٛہہ۔ تہٕ مگر ہے، ژٕ وَن، یہِ نَے مُمکِنٕے چھُ أکِس زنٛگہِ پٮ۪ٹھ پَکہِ کۄکُر، یہِ کِتھ کٔنۍ پَکہِ؟ مگر یہِ چھُنہٕ مانان کینٛہہ۔ یہِ چھُنہٕ کِہیٖنۍ مانان۔ أمۍ دوٚپ، ہے، أمِس کیٛاہ کَرٕ بہٕ وۄنۍ؟ نفر تہِ روٚٹ مےٚ۔ نفر چھُ اَتھ قٲبِل، چھُ ٹھیٖک یہِ۔ أمِس ہٮ۪کو کَتھ ؤنِتھ۔ مگر ییٚمِس چھُ پوٗرٕ ٹرٛاے دِنۍ۔ مگر کَتھ چھُس نہ بہٕ وَنان۔ اَتھ کَتھِ منٛز چھُ تۄہہِ تھاوُن پوٗرٕ خیال، بہٕ کیٛاہ چھُس وَنان۔ نفر چھُ أمِس ضوٚرَتھ، أمِس چھُ أمِس کیٛاہ تام دیُن حوالہٕ کَرُن۔ مگر گۄڈٕ وٕچھ یہِ أمۍ سُنٛد بانہٕ کیٛاہ چھُ۔ کَمہِ آیہِ چھُ نفر، کیٛاہ چھُ؟ دِل کیٛاہ چھُ أمۍ سُنٛد؟ مطلب، أمۍ سُنٛد جِگرٕ کیٛاہ چھُ؟ أمۍ سُنٛد برداش کوتاہ چھُ؟ أمۍ سُنٛد وۄتھُن بِہُن کیٛاہ چھُ؟ أمۍ سُنٛد پَکُن کیٛاہ؟ أمۍ سُنٛد ٹُکُن کیٛاہ چھُ؟ أمۍ سُنٛد گُفتار کیٛاہ چھُ؟ کَتھ کیٛاہ چھُ یہِ کَران؟ یہِ وٕچھ أمِس یِم سٲری چیٖز گۄڈٕ۔ اَدٕ دِیہِ أمِس یہِ۔ یہِ نہٕ کینٛہہ اورٕ آو تہٕ وَسا مےٚ وَن کَتھ، ہُہ تُلِس تہٕ وَنٮ۪س۔ نہ، نہ۔ یہِ چھُ فقیٖر خۄدا، یہِ چھُ دَپان، نہ سا، مےٚ گژھِ آسُن نفرٕے پٔرفیکٹ گۄڈَے۔ اَدٕ وَنہٕ بہٕ أمِس۔ ٲخٕر کار أمِس نہ سا چلیو کِہیٖنۍ تہٕ وۄنۍ کٔر أمۍ کٲم۔ أمۍ دوٚپ أمۍ سٕنٛزِ ماجہِ، اچھا، أمِس دوٚپُن لٔڑکَس، دوٚپُن، "نیر کھےٚ ژٕ بَتہٕ، ژٕ کھیٚو تہٕ پانَس بَتہٕ۔" دوٚپُن، "مےٚ چھُ وٕنہِ کھٮ۪نَے۔" دوٚپُن، "نیر کھےٚ ژٕ بَتہٕ۔" أمۍ سٕنٛزِ ماجہِ ہووُن اِشارٕ، دوٚپنَس، "أمِس تھاو ژٕ بَتہٕ شیٖرِتھ، پانہٕ تَر ژٕ یوٗرۍ۔" سُہ گوٚو، أمۍ تھوٚو أمِس بَتہٕ شیٖرِتھ، یہِ لوٚگ بَتہٕ کھیٚنہِ تہٕ یہِ تٔر یَپٲرۍ، دوٚپنَس، "اَکھ چیٖز کَرٕ بہٕ کٲم صُبحَس۔" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "بہٕ گژھٕ پادشاہَس نِش۔ پادشاہَس وَنہٕ بہٕ، دَپَس، ہے، یہِ ہسا چھُ وَنان اَپُز۔ تہٕ مگر پادشاہ کھالہِ أمِس تٲنٛتۍ کٔڑِتھ۔ مگر ژٕ بامبرِزِ نہٕ کینٛہہ۔ ژٕ کٔرۍ زِ کٲم، مارہون نہٕ یہِ کینٛہہ۔ روزِ مطمئن۔ یہِ روزِ مطمئن۔" أمۍ ہسا کٔر کٲم تہٕ یہِ ہسا تُل أمۍ۔ اچھا۔ نہ، کوٚرُکھ وۄنۍ آرام راتَس، بہٕ ہسا تُلِو کٔرِو آرام۔ صُبحَس وٕچھو وۄنۍ اَتھ کیٛاہ کَرو۔ مگر أمِس ووٚن، دوٚپنَس، "نہ، چون چھُنہٕ صحیح کینٛہہ۔ کۄکرَس چھِ زٕ زنٛگہٕ آسان۔ یہِ نہ سا مانہٕ نہٕ بہٕ کِہیٖنۍ۔ وۄنۍ ژٕ کر راتَس تہِ وۄنۍ مشورٕ، اگر ژٕ صُبحَس تام تہِ وَنَکھ پوٚز چھُ تہٕ ٹھیٖک چھُ۔ اگر نہٕ، تیٚلہِ پیٚیہِ مےٚ کینٛہہ حربہٕ کَرُن۔" أمۍ دوٚپ، "ہے، تۄہہِ کیٛاہ چھُو کَرُن، تُہۍ کٔرِو۔ کٔمۍ ووٚن؟ أمۍ لٔڑکَن دوٚپُس، یہِ تۄہہِ کَرُن چھُو، تُہۍ تہِ کٔرِو۔ مگر أمِس ٲس نہٕ بیٛاکھ زنٛگ کینٛہہ۔ أمِس ٲس اَکٕے زنٛگ۔ وٕچھ، اَمہِ سۭتۍ گژھان پھیٖر نہ۔ یُس فقیٖر خۄداے چھُ، نفر کیٛاہ چھُ یہِ؟ حالانکہ نفر بہٕ وٕچھان، مگر مےٚ منٛز تہِ چھُنہٕ یوٗتاہ طاقت کینٛہہ۔ یہِ کُس چھُ وَنان؟ یہِ چھُ یہِ فقیٖر خۄداے پانَس سۭتۍ سونٛچان۔ ہُہ چھُ سونٛچان، دَپان، ہَتہٕ ییٚلہِ مارن تہٕ مٲرۍتن، مگر یہِ زبان پَنٕنۍ پھِرٕ نہٕ بہٕ واپس کینٛہہ۔ صُبحَس آو گاشا واشا تہٕ یِمو چیوٚو چاے دام اَتھ۔ دوٚپنَس، وَتھ ژٕ مےٚ سۭتۍ، اَسہِ چھُ اوٗرۍ گژھُن۔ أمۍ سٕنٛز ماجہِ چھَنہ پَتہٕے۔ ماجہِ، یہِ ما کَرِ ہے تیُتھ تہِ وۄنۍ، أمۍ سٕنٛز ماجہِ گژھِ ہے وۄنۍ، دَپہِ ہے، ہَتہٕ اَکھ بیوٗٹھ راتَس تہٕ بیٚیہِ گژھِ ہے نہٕ أمِس پریشٲنی۔ دوٚپنَس، تِژھ کَتھ آسہِ نہٕ، ژٕ پُشراو خۄدایَس۔ تہٕ گٔے تہٕ یہِ ووت پادشاہَس نِش تہٕ ترٛووُن پادشاہَس ؤنِتھ۔ دوٚپنَس، یہِ نفر چھُ یِتھ پٲٹھۍ، مگر کۄکُر ہسا اوٚن، یِتھ پٲٹھۍ ہسا کوٚر مےٚ، مگر یہِ چھُ ہیٛاوناوُن ذِمہٕ پوٚز۔ أمِس کر ژٕ ٹرٛاے، یوٚدوَے ژےٚ یہِ پھاسہِ تہِ پیٚیی کھالُن، مگر مارُن چھُنہٕ کینٛہہ۔ اَتہِ تھوٚوُن پادشاہَس سۭتۍ کٔرِتھ کَتھ۔ لٔڑکَس ما چھِ پَتہٕے؟ گوٚو۔ تہٕ بُلوو پادشاہ۔ ییٚلہِ یہِ آو برونٛٹھ کُن، دوٚپنَس، کیٛاہ حظ؟ اچھا گوٚبریا، ژٕ وَن تہٕ مےٚ، کۄکَر پوٗت چھُتھ پانہٕ تہِ ژےٚ وُچھمُت؟ دوٚپنَس، اَہَن حظ، وُچھمُت چھُ۔ تٔمِس کٔژ زنٛگہٕ آسان؟ دوٚپُس، تٔمِس حظ چھِ آسان زٕ۔ دوٚپنَس، یُس ژےٚ کۄکَر پوٗت اوٚنُتھ؟ دوٚپ، تٔمِس حظ ٲس اَکٕے۔ اچھا۔ دوٚپُس، ژےٚ وُچھتھا یہِ پوٗرٕ؟ دوٚپُس، اَہَن حظ، تٔمِس ٲس پوٗرٕ۔ مگر دوٚپنَس، یہِ پَکہِ ہا کِتھ کٔنۍ یَتھ أکِس زنٛگہِ پٮ۪ٹھ؟ صحیح۔ اگر یہِ پَکہِ ہا، پَکہِ ہا کِتھ کٔنۍ یہِ أکسٕے زنٛگہِ پٮ۪ٹھ؟ مگر ژٕ چھُکھ یہِ سراسر اَپُز وَنان۔ یہِ آسہِ ہا نہٕ تیٚلہِ کۄکَر پوٗت زِندٕ کینٛہہ۔ نہ۔ تٔمۍ دوٚپ، نہ حظ، أمِس ٲس اَکٕے۔ پادشاہَن دوٚپُس، ژےٚ چھےٚ پَتہ اَپزِس پٮ۪ٹھ کیٛاہ دٔلیٖل چھِ؟ أمِس کیٛاہ؟ دوٚپنَس، اَتھ چھِ پھٲسۍ۔ بہٕ چھُس پادشاہی، بہٕ چھُس نہٕ مانان ہُہ کینٛہہ۔ یُس اَپُز مےٚ نِش وَنہِ، تٔمِس دِمہٕ بہٕ پھٲسۍ، مگر یہِ چھِ سیوٚدُے کَتھ۔ تیٚلہِ سا یَپٲرۍ نیرِ وٕنۍ کۄکَر پوٗت، بہٕ ہاوَے ژےٚ أمِس، ژےٚ زٕ زنٛگہٕ کِنہٕ نہٕ۔ ژٕ چھُکھ نہٕ ٹوٹلی ہٮ۪وان ذِمہٕ، ژٕ چھُکھ دَپان تٔمِس چھِ اَکٕے، ژٕ کیٛاہ وَنان چھُکھ یہِ؟ أمۍ دوٚپ، نہ حظ، نہ، نہ، یہِ نہ حظ چھِ کَتھٕے، أمِس حظ ٲس اَکٕے۔ أمۍ دیُت ہُمَن حُکُم، دوٚپنَکھ، ہے، کٔرِو سا جلدی تُہٕنٛدۍ کُٹھ کھڑا۔ تہٕ تٔمِس حظ چھِ پھٲسۍ۔ تہٕ تی چھُکھا تَتھ پٮ۪ٹھ ریڈی تیٚلہِ؟ دوٚپنَکھ، ہے، تُہۍ دِیِو پھٲسۍ، مگر أمِس ہسا ٲس اَکٕے۔ أمِس نہ سا ٲس نہٕ دوٚیِم زنٛگ کینٛہہ۔ یہِ پادشاہ چھُ دِوان فقیٖر خۄدایَس کُن نظر، یہِ کیٛاہ وَنہِ؟ یہِ ما وَنہِ، ہے، ترٛاوُن یَلہٕ۔ فقیٖر خۄدایَن ہوو أمِس، نہ، نہ، تُل کھالُن ژٕ۔ أمۍ تُل تہٕ کھولُن یہِ تُہٕنٛدۍ کٔڑۍ۔ ییٚلہِ أمِس چھُ اَکھ دَڑٕے دِوان، دَپان چھُس، ہے، وَن پوٚز۔ ژےٚ چھُے وُنہِ تہِ موقعہٕ، ژےٚ کیٛاہ زُو بچاو پَنُن؟ ژےٚ کیٛاہ رووُے؟ اَپُز وَنُن، ٹھیٖک۔ ژےٚ کیٛاہ آسا، ژےٚ گٔیی غلطی، ژےٚ کھیٚیَتھ یہِ زنٛگ، پَتہٕ کیٛاہ فرق گٔے؟ کِہیٖنۍ چھُنہٕ پَرواے۔ اَتھ پٮ۪ٹھ کَرہوے نہٕ ژےٚ کینٛہہ، اَتھ پٮ۪ٹھ مارہوتھ نہٕ ژٕ کینٛہہ۔ مگر یہِ مہٕ وَن ژٕ یہِ، ہے، أمِس ٲس اَکٕے زنٛگ۔ دوٚپُن، نہ، نہ، أمِس ٲس اَکٕے۔ یوٚتام أمِس یہِ دِوان چھِ یِم، ٲخری دَرَس تام ییٚلہِ ووت، دوٚپُس، بَس، وۄنۍ چھُے ژےٚ ٲخری ٹایم۔ اگر ژٕ وٕنکیٚس تہِ وَنکھ پوٚز، أمِس آسہٕ زٕ زنٛگہٕ، ژٕ ترٛاوہوتھ یَلہٕ۔ اگر نہٕ ژٕ وَنکھ، أمۍ ووٚن اَمہِ ساتہٕ تہِ، دوٚپُکھ، تُہۍ مٲرِو شوٹھَس، مگر یہِ نہ سا چھِ کَتھ کینٛہہ۔ أمِس ٲس اَکٕے زنٛگ۔ وۄنۍ چھا لاسٹُک ٲخری دَر۔ فقیٖر خۄدایَن دوٚپ أمِس پادشاہَس، بہٕ چھُسے والُن بۄن۔ دوٚپُس، کیٛازِ؟ دوٚپنَس، بہٕ چھُس یِہوٚے نفر ژھانٛڈان۔ دوٚپنَس، یہِ گوٚو أمِس ژوٚل نیٖرِتھ، أمۍ کھیٚیہِ یہِ، أمِس گٔے غفلت، أمۍ کھیٚیہِ یہِ بٲو اَکھ۔ یہِ گٔے أمِس غلطی۔ مگر یہِ روٗد اَٹل اَتھ پٮ۪ٹھ۔ یہِ پھیوٗر نہٕ واپس کینٛہہ۔ اَتھ زبٲنۍ پٮ۪ٹھ پھیوٗر نہٕ یہِ واپس کینٛہہ۔ ییٚمِس زبٲنۍ منٛز درٛاو، أمۍ دوٚپ، ہے، یی چھُ وۄنۍ صحیح۔ أمِس مون نہٕ یہِ کینٛہہ۔ وۄنۍ چھَنہٕ أمِس پَتہٕے کُنِچ، مےٚ کیٛاہ چھُ کَرُن، مےٚ کیٛاہ دٔلیٖل چھِ۔ تہٕ وولُکھ واپس۔ گوٚو خۄش یہِ لٔڑکہٕ تہِ، دوٚپ، بہٕ بچووُس۔ شُکُر خۄدایَس کُن۔ لوگ أمۍ شُکُر پَرُن أتھی۔ تہٕ فقیٖرَن ووٚن أمِس، وَل سا، پَکھ سا، وۄنۍ چھے ژےٚ یہِ کٲم کَرٕنۍ۔ کۄس کٲم چھَس کَرٕنۍ؟ یہِ تہِ وَنہِ وۄنۍ أمِس پَنُن راز۔ پانہٕ کیٛاہ چھُ یہِ؟ یِہوٚے کَرِ یہِ وۄنۍ أمِس حوالہٕ۔ تہٕ پَکناو سا ژٕ وۄنۍ ییٚتہِ پٮ۪ٹھ یہِ برونٛٹھ کُن۔ مگر گۄڈٕ کیٛاہ ٹرٛاے کٔرنَس؟ مطلب، یہِ گژھِ نا دَرُن۔ اِنسان گژھِ دَرُن۔ مطلب، کُنہِ ساتہٕ چھِ وۄنۍ دٔپِو تُہۍ، ہے، أمۍ ہے اَتٮ۪ن اَپُز ووٚن۔ یہِ تہِ گژھِوٕ تۄہہِ یَتھ منٛز محسوٗس، گژھِوٕ نہٕ؟ دَپان کُنہِ جایہِ ہسا چھُ پٮ۪وان، اگر اَپُز تُہۍ ؤنِو، کُنہِ جایہِ اگر تۄہہِ جانَس پٮ۪ٹھ خطرٕ واتہِ، اگر تُہۍ تَمہِ ساتہٕ اَپُز ؤنِو، تَتھ ہسا چھُ خۄدا بخشان۔ کَتھ پٮ۪ٹھ ییٚلہِ پَتہٕ اثر؟ زُوَس پٮ۪ٹھ۔ زُوَس پٮ۪ٹھ۔ اَکھ چھُ اَمہِ ساتہٕ۔ بیٚیہِ ہسا چھُ دوٚیمہِ لَٹہِ، اگر تۄہہِ کانٛہہ وٕچھوُن، خۄدا رٔچھِن کُنہِ جایہِ غلط کران، تَمہِ ساتہٕ تہِ اگر تُہۍ ؤنِو، ہے نہ نہ، مےٚ وٕچھ نہٕ کینٛہہ، تہٕ اَتھ پٮ۪ٹھ تہِ چھُ خۄدا بخشان، کیٛازِ تُہۍ چھِو پردٕ کران۔ آے نا پردس منٛز؟ أسۍ ما وٕچھو کانٛہہ غلط چھُ نفر یا کینٛہہ چھُ نفر، پتہٕ چھُ أمِس بیٛاکھ نفر، ژےٚ ما ووٚتھ؟ نہ نہ، مےٚ وٕچھ نہٕ کِہیٖنۍ۔ بہٕ سَنیوس نہ کینٛہہ۔ مگر خۄداوند کریٖم تہِ چھُ وَنان ہُپٲرۍ، دَپان، تُہۍ کٔرِو پردٕ۔ پردٕ۔ اَمہِ ساتہٕ تہِ چھُ أمِس، یہِ چھُ اَکہِ طریٖقہٕ چھُ یہِ وَنان اَپُز۔ أمۍ چھُ وٕچھمُت آسان، دَپان چھُ، مےٚ وٕچھ نہٕ کینٛہہ۔ مگر ہُپٲرۍ چھُنہ کران یہِ پردٕ أمِس۔ چھُس نہ کران؟ صحیح۔ دوٚپُن، ییٚمِس غلطی گٔے، تٔمِس چھُے نہ کران پردٕ۔ پردٕ، صحیح۔ ٲخٕر کار چھُ اِنسانَس غلطی گژھان۔ بنٛدٕ چھُ دَپان یَپٲرۍ بشر۔ بشر۔ أمِس چھِ غلطی تہِ گژھان۔ مگر بخشن ہار تہِ گژھِ نہٕ یَپٲرۍ آسٕنۍ۔ ییٚلہِ کَرِ خۄدا چھُ بخشان، نبی چھُ بخشان۔ یِتھ پٲٹھۍ گژھن نہ اِنسان تہِ تِتھۍ آسٕنۍ، تِمن منٛز تہِ گژھِ بَنُن یہِ صلٲحیت، تِم تہِ گژھن یہِ بخشٕنۍ۔ چھُنہ اَمہِ ساتہٕ أمِس یہِ؟ یِہوٚے مُقام چھُ ییٚمِس اَتٮ۪ن آمُت۔ مطلب، أمِس پیوٚو اَتٮ۪تھ اَپُز وَنُن، نفس آو پیش، أمۍ کھیٚیہِ یہِ بٲو۔ مگر أمۍ دوٚپ، یہِ کیٛاہ دٔلیٖل چھِ؟ مگر ہُمِس لوٚگ یہِ ضوٚرَتھ، أمۍ سُنٛد یہِ سورُے، أمۍ سٕنٛز یہِ ادا۔ أمِس آو یہِ پَسنٛد، أمۍ سُنٛد یہِ ادا سورُے دیُتُن أمِس۔ لَگہِ تہِ یِہوٚے لَگہِ۔ پَکھ سا۔ مگر ییٚلہِ اِنسان چھُ وٕچھان، نظر ترٛاوان، کوٗشِش کران، کِتھ پٲٹھۍ چھُ اَمہِ مٔنٛزلہٕ مٔنٛزۍ پَکُن أمِس۔ مان ژٕ، کَپٲرۍ چھُ أمِس گُزرُن، اَدٕ یی أمِس۔ وۄنۍ چھُ یہِ، مطلب، کَتھ ٲسۍ وَنان، اَمہِ کَتھِ ہٕنٛز کَتھ، کَتھ ہیٚکہِ ہر کانٛہہ بوٗزِتھ، ییٚمِس تہِ شوق گژھِ، ییٚمِس عشق گژھِ، یہِ گژھِ رہبرَس نِش۔ تہٕ یہِ ہیٚکہِ أمِس یہِ کَتھ ؤنِتھ، ییٚمہِ سۭتۍ زَن أمِس اَتھ تہِ یی تہٕ وَتھ تہِ یی، سونٛچ تہِ یی، تمام چیٖز یِن، سورُے چھُ أتھۍ منٛز۔ مگر یہِ یی وۄنۍ تٔمۍ سٕے کٔمِس، ییٚمِس یہِ شوق گژھِ، عشق گژھِ۔ پَتہٕ گژھِ یہِ کٲنٛسہِ فقیٖرَس نِش، کٲنٛسہِ پیٖرَس نِش۔ یہِ پیٖر وٕچھِ أمِس برابر یِتھَے پٲٹھۍ۔ یِتھَے پٲٹھۍ ترٛایہِ أمِس نظر یہِ گۄڈٕنٮ۪تھ۔ نٮ۪برٕ کَنہِ یی أمِس پھیٖرِتھ، أمۍ سٕنٛدِس پَکنَس، ٹِکنَس، أہٕنٛدِس وۄتھنَس بیٚہنَس، سونٛچنَس، نہ، تھوٚد وۄتھنَس، گُفتارَس، کلامَن، أہٕنٛدٮ۪ن تھایہِ یہِ خیال۔ مطلب، یہِ ما چھُ أمِس معموٗلی چیٖز کینٛہہ دیُن؟ یُس یہِ گژھِ پگاہ یہِ یٔپراوُن تہِ، شرٛوپراوُن تہِ۔ صحیح۔ سہل کَتھ چھَنہٕ یہِ کینٛہہ۔ تہٕ یِمَے نفر چھِ اَتھ منٛز، مگر گۄڈٕ گژھِ آسُن یہِ رہبر یُتھ، یُس طٲلبَس نظر ترٛاوِ تہٕ طٲلبَس وٕچھِ۔ پَتہٕ بَنایہِ سُہ تٔمِس اِنسان۔ کیٛاہ بَنایہِ؟ اِنسان۔ اِنسان۔ یی اِنسان۔ توٚتام چھَنہٕ اَسہِ پَتہ کینٛہہ۔ مطلب، أسۍ کیٛاہ چھِ؟ شکل چھِ اَسہِ۔ شکلہِ چھُنہٕ اَسہِ کانٛہہ شک۔ مگر یِم خوٗبی گژھن نہٕ أمِس منٛز پَتہٕ آسنہِ۔ ییٚمہِ سۭتۍ ییٚلہِ أمِس اِنسانیت بَنہِ، اِنسانٕے پرٛزناوِ پَتہٕ اِنسانَس۔ چھُنہ؟ صحیح۔ اِنسانٕے ہیٚکہِ اِنسانَس پرٛزنٲوِتھ۔ اِنسان سٕے تَرِ فِکرِ، اِنسان سٕنٛز دٔلیٖل، مطلب، اِنسان کیٛاہ چھُ۔ طٲلب تہِ گژھِ آسُن۔ طٲلب تہِ گژھِ آسُن تَمہِ آیہِ۔ طلبدار۔ سُہ تہِ گژھِ آسُن طلبدارٕے۔ تہٕ یہِ ہُہ چھُ طلبدارٕے۔ پیٖر تہِ چھُ طلبدار۔ پیٖر تہِ چھُ ژھانڈان کانٛہہ گوٚژھ یُن، ییٚمِس بہٕ راہِ نبیِچ وَتھ ہاوٕ۔ سُہ تہِ چھُ آسان اَتھ پٮ۪ٹھ پرٛاران، تَشنَے۔ کانٛہہ گوٚژھ یُن۔ مطلب، یِتھ کٲٹھۍ یہِ فقیٖر خۄدا، یہِ درٛاو یورَے ژھانٛڈنہِ۔ درٛاو نا یورَے ژھانٛڈنہِ؟ صحیح۔ مگر یہِ چھُ تیٚلہِ اوسمُت دُنیاہَس پھیران، تٔمِس چھُنہٕ کُنہِ جایہِ نظرِ گوٚمُت۔ مطلب، ییٚمِس بہٕ یہِ دِمہٕ ہا، پَتہٕ کَرِ ہے یہِ اَتھ لولہٕ پھوٚل، یہِ پَکنایہِ ہے اَتھ۔ یہِ کِتھ پٲٹھۍ پَکنایہِ ہے اَتھ، یہِ کیٛاہ پَکنایہِ ہے؟ أتھۍ پٮ۪ٹھ پیٚیہِ مےٚ بیٛاکھ کَتھ یاد۔ دَپان شخص اَکھ، شہر اَکھ اوس، اَتھ ہسا اوس پادشاہ پٮ۪وان بَناوُن نوٚو۔ کیٛاہ اوس پٮ۪وان بَناوُن؟ پادشاہ۔ پادشاہ۔ نوٚو پادشاہ۔ أکِس ؤرِیَس ٲسۍ یِم پادشاہ تھاوان۔ مِثال چھِ یہِ۔ أکِس ؤرِیَس ٲسۍ تھاوان یِم پادشاہ۔ پادشاہ۔ اَکہِ ؤریہِ پَتہٕ ٲسۍ أمِس پادشاہَس یِم تِم کَران، أمِس ٲسۍ تُلان تہٕ لَگاوان یِم جنٛگلَس منٛز۔ کَتھ منٛز؟ جنٛگلَس منٛز۔ کیٛازِ ژےٚ کوٚرُتھ وۄنۍ آرامَس، ژےٚ کوٚرُتھ عٲش پرستی، ژےٚ کوٚرُتھ یوٗت، یِم ژےٚ حُکُم کٔرِتھ تہٕ تِم مٲنۍ۔ وۄنۍ وٕچھ ژٕ سختی تہِ کیٛاہ چھِ۔ تُلان تہٕ لگاوان ٲسۍ کوٚت ٲسِس؟ جنٛگلَس منٛز۔ جنٛگلَس منٛز۔ جنٛگلَس منٛز ٲسۍ أمِس بِچٲرِس کیٛاہ کَرِ ہا پَتہٕ کُنُے زوٚن؟ أمِس اوس نہٕ اورٕ واپَس وَسنَس سہارٕ روزان کِہیٖنۍ۔ أمِس اوس تَپٲری یا سارُپ کھیٚیہِ سا، کانٛہہ بَلاے کھیٚیہِ سا، کیٛاہ کھیٚیہِ سا۔ مگر أکِس ؤرِیَس اوس یہِ شٲہی کران۔ یِتھَے پٲٹھۍ چھِ أمِس واریاہ پادشاہ اَتھ یِوان۔ مگر یِمو اوس قونوٗن کوٚڑمُت اَتھ شہرَس منٛز، یُس ہسا ییٚمہِ صُبحٲے ٲسۍ کانٛہہ جگہ آسہِ یِمو مُقرر کوٚرمُت، اَپٲرۍ اگر أسۍ کانٛہہ وٕچھ سُلہِ پَکان، واریاہ سُل، پاسہِ ٲخٕر، ییٚمہِ ساتہٕ أسۍ کانٛہہ اَپٲرۍ وٕچھون پَکان، ییٚمہِ دۄہ نہ یِمَن یہِ دۄہ آسہِ، ییٚمہِ دۄہ پادشاہ آسہِ مَناوان، اگر اَپٲرۍ کانٛہہ آسہِ ہے پَکان تہٕ تٔمِس ٲسۍ یِم دِوان تھَپھ، پَکھ سا ہے، ژٕ چھُکھ پادشاہ اَسہِ۔ دَپان شخصا اَکھ اوس، یہِ اوس گَرِ کَران اَکہِ دۄہ خیال، خیال آو أمِس۔ دوٚپُن، "فلٲنِس شہرَس اگر بہٕ تہِ پادشاہ بَنہٕ ہا، تہٕ بہٕ وٕچھٕ ہا تَتھ شٲہِیا کَرٕ ہا، پَتہٕ وٕچھٕ ہا سُہ جنٛگُل تہِ کیٛاہ چھُ۔ ییٚتہِ یِمَن پَتہٕ ترٛاوان تہٕ تِم چھِ تورَے پَتہٕ مَران۔" یہِ چھُ أمِس خیال۔ پَتہٕ آو أتھۍ سۭتۍ سونٛچ، دوٚپُن، "نہ، نہ، مےٚ چھُنہٕ بہتر یہِ پادشاہ بَنُن کینٛہہ، بہٕ چھُس ٹھیٖک یِتھَے پٲٹھۍ۔" مگر خیال تہٕ آو أمِس۔ صحیح۔ اَتھ منٛز گژھِ کَتھِ منٛز ہوش تھاوُن۔ مطلب، بہٕ کیٛاہ چھُس وَنان، اَتھ منٛز گژھِ ہوش تھاوُن۔ کَر تام چھُ أمِس خیال آمُت۔ اَمہِ دۄہ پوٚک یہِ اَپٲرۍ، یِمَن چھُ یِہوٚے دۄہ پادشاہ بَناوُن۔ ییٚلہِ اَپٲری پوٚک، ہُمو دِژ أمِس تھپھ۔ یُس یہِ پَکھ سا چھُ پادشاہ۔ أمۍ دوٚپ، "ہے نہ، بہٕ چھُسٕے نہٕ۔" أمِس چھُ خیال آمُت۔ یہِ چھُنہٕ مانان ٹوٹلی۔ لُکو نیوٗ یہِ تُلِتھ۔ یہِ چھُ دَپان، "ہے، بہٕ نہ سا چھُسٕے نہٕ پادشاہی۔ ہے، بہٕ ہسا درٛایس گرِ کوٚت تام، مےٚ ہسا اوس سُلی کوٚت تام کامہِ گژھُن۔" مگر یِمو مون نہٕ أمِس کینٛہہ۔ دوٚپُس، "ہے، ژےٚ چھے پَے ییٚتہِ کیٛاہ چھُ روٗل؟" دوٚپُس، "کیٛاہ؟" دوٚپُس، "یُس یَپٲرۍ سُلی پَکہِ، سُہ چھُ تُلُن حظ، سُہ چھُ اَسہِ پادشاہ بَناوُن۔ ژٕ کَتھ چھُکھ دَپان بہٕ چھُسٕے نہٕ؟" یہِ چھُکھ دَپان، "ہے، بہٕ چھُس نہٕ پادشاہ کینٛہہ، نہ کَرٕ بہٕ یہِ۔" ییٚلہِ نہٕ أمِس یِمو کِہیٖنۍ ووٚن، یِمو تُل أمِس تھَپھ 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 دِوان تہٕ واتنووُکھ۔ ییٚلہِ واتنوو وۄنۍ اوٚتَن تہٕ أمۍ دوٚپُکھ، "اچھا، وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ اچھا، تُہۍ ؤنِو مےٚ تُہُنٛدۍ قونوٗن کیٛاہ چھِ؟" مگر أمۍ چھُ پانہٕ تہِ اَمہِ برونٛٹھ یہِ بوٗزمُت۔ مگر تَمہِ ساتہٕ چھُ أمۍ اَتھ پٮ۪ٹھ غور تہِ کوٚرمُت، پَتہٕ چھُ أمۍ دوٚپمُت، "ہے، بہٕ بَنہٕ ہا نہٕ یہِ پادشاہ کینٛہہ۔" أمۍ ہسا کٔر کٲم تہٕ دوٚپُن، "اچھا، وۄنۍ کیٛاہ چھُ؟" دوٚپمَس، "ہے، اَکھ ؤری چھے ژےٚ کَرٕنۍ، اَکھ ؤری چھے ژےٚ کَرٕنۍ، کیٛاہ چھے کَرٕنۍ؟ پادشاہی۔ پادشاہی، چھُکھا بوزان وارٕ؟ آ۔ پَتہٕ ہسا چھِ أسۍ تُلان تٔمِس پادشاہَس تہٕ لگاوان چھُنس جنٛگلَس منٛز۔ دوٚپُکھ، تٔمِس کیٛاہ تَتہِ گژھان پَتہٕ؟ دوٚپمَس، تہِ چھَنہٕ پَتہ پَتہٕ اَسہِ کینٛہہ۔ تٔمِس کانٛہہ بَلاے چھا کھٮ۪وان، سُہ پانَے چھا مَران، سُہ کیٛاہ چھُ، تہٕ یہِ چھُنہٕ اَسہِ پَتہ کینٛہہ۔ دوٚپنکھ، وۄنۍ چھُسا بہٕ پادشاہ، یہِ بہٕ وَنہٕ تہِ مٲنِو تُہۍ؟ یِمو دوٚپُس، ہے، اَہن سا، ژٕ کیٛاہ وَنان چھُکھ؟ چٲنِس أکِس أکِس حُکمَس چھِ أسۍ تعمیٖل کَرُن۔ ژےٚ أسۍ یوٗت لَلہٕ مَتہٕ لاچی کَران، ژےٚ چھے کانٛہہ سۄژراے دِوان کَرنہٕ۔ مان ژٕ، مےٚ چھُ تَمہِ طریٖقہٕ یِم پَکناوان۔ أمۍ دوٚپ، پٔکِو سا، مےٚ یِیِو گۄڈٕ توتہِ جنٛگلَس منٛز سۭتۍ۔ کَتہِ تھٲیزیو خیالٕے۔ مےٚ یِیِو تٔتھۍ جنٛگلَس منٛز گۄڈٕ سۭتۍ۔ یِمو دوٚپُس، ہے پَکھ۔ ییٚلہِ یہِ نیوٗ تہٕ دوٚپنَکھ، لَگٲیِو سا ییٚتی وۄنۍ تُہۍ ہُہ تختہٕ۔ کیٛاہ لَگٲیِو؟ تختہٕ۔ پادشاہی ہُنٛد تختہٕ لَگٲیِو تُہۍ ییٚتی۔ یِمو دوٚپُس، ہے، تہِ کیٛاہ مطلب گوٚو؟ دوٚپُن، تۄہہِ چھُو میون حُکُم مانُن۔ دوٚپُس، ہے، نَتہٕ چھُس نہٕ بہٕ پادشاہ کینٛہہ، مےٚ ترٛٲیِو تیٚلہِ یَلہٕ۔ دوٚپُس، ہے، تیٚلہِ کیٛاہ؟ دوٚپُس، تُہۍ لَگٲیِو تختہٕ ییٚتی، بہٕ بیٚہمہٕ أزکہِ پٮ۪ٹھَے ییٚتۍ۔ کیٛاہ؟ بہٕ بیٚہمہٕ أزکہِ پٮ۪ٹھَے ییٚتۍ۔ دوٚپُس، ہے، پَتہٕ کیٛاہ کَرَکھ ژٕ؟ دوٚپنَکھ، تہِ چھُو نہٕ تۄہہِ وَنُن کینٛہہ۔ یہِ چھُ وٕنکٮ۪ن میون قونوٗن، یہِ چھُ میون وَنُن۔ یہِ چھُو تۄہہِ مانُن، تۄہہِ چھُو کَرُن یہِ۔ لَگوکھ، اوٚنُکھ تختہٕ تہِ اوٗرۍ۔ بیٚہنٲو یِمو وۄنۍ اَتہِ کیٛاہ تٲر چھِ وۄنۍ؟ لُکَن چھُکھ کَرُن حُکُم، نِیو یِمو بَنٲیِتھ۔ مکان نیوٗکھا بَنٲیِتھ، کیٛاہ بَنووُکھ؟ دوٚپُن، لَگٲیِو سا یَتھ جنٛگلَس سٲرسٕے بٔستی۔ ہۄتٮ۪ن بَنٲیِو مکان جوڑا، ہۄتٮ۪ن بَنٲیِو مکان جوڑا، ہۄتٮ۪ن بَنٲیِو مکان ژۄمبرٕ، ہۄتٮ۪ن بَنٲیِو مکان۔ لَگٲو مےٚ اَتھ بٔستی۔ صحیح۔ ییٚلہِ مےٚ اَتھ بٔستی لَگٲو، ییٚلہِ ؤری گوٚو، تہٕ یِم چھِ دَپان، أسۍ بَناوو نوٚو پادشاہ۔ ہُہ چھُکھ دَپان، ہے، ییٚمہِ خٲطرٕ تُہۍ پادشاہ چھِو بَناوان، تُہۍ ٲسِو بَناوان یِہوٚے جنٛگُل اَتھ منٛز ترٛاونَس، وۄنۍ کَتہِ ترٛٲوہُن پَتہٕ؟ دوٚپُس، ہے، نہ کُنی نہٕ، بَس ہے، وۄنۍ چھُکھ ژٕے اَسہِ۔ کیٛاہ چھُکھ؟ ژٕے وۄنۍ۔ وۄنۍ چھُکھ ژٕے اَسہِ پادشاہ۔ وۄنۍ نہٕ بدل، کیٛازِ ژےٚ کوٚرُتھ گۄڈَے یِہوٚے جنٛگلٕے آباد۔ آباد۔ وۄنۍ چھُ اَتھ منٛز وٕچھُن، یہِ جنٛگُل کَتہِ چھُ؟ کَتہِ چھُ؟ ہُہ پادشاہ کُس چھُ؟ صحیح۔ یِم لُکھ کٕم چھِ؟ کٕم چھِ؟ یِمو یہِ پَکنوو۔ تہٕ أمۍ سٕنٛز، مان ژٕ وۄنۍ عقل کیٛاہ چھِ؟ ییٚمۍ گۄڈَے کوٚر یہِ جنٛگلٕے آباد۔ آباد۔ پَتہٕ کُس نِیہِ ہا أمِس؟ کِنہٕ کٲنٛسہِ ہُنٛد نِنُک اوس طاقت پَتہٕ؟ یہِ گوٚو خۄداے سُنٛد دیُن۔ ییٚمہِ ساتہٕ أمِس اَتھ تہٕ وَتھ آیہِ پَنٕنۍ، عقل آے، أمۍ کوٚر، دوٚپُکھ، بہٕ کَرٕ گۄڈٕنٮ۪تھ جنٛگلٕے کٲم۔ بہٕ مۄکلاو جنٛگلٕچی گۄڈٕ کٲم۔ ییٚلہِ أمۍ جنٛگلُکُے نیاے مۄکلیو، تہٕ أمِس کُس کَرِ؟ یِہوٚے چھِ کَتھ۔ اَتھ منٛز ییٖوٕ تۄہہِ، تُہۍ تہِ چھِو نہٕ وٕنہِ لۄکٕٹۍ کینٛہہ۔ 12 ؤرِس پَتہٕ چھِ تِمَن گٔژھ آسٕنۍ عقل آمٕژ۔ تُہۍ چھِو بوزان یِم کَتھ میٛانہِ۔ مگر وۄنۍ چھُو تۄہہِ تہِ عقلہِ سۭتۍ پانہٕ اَتھ ہیٚنۍ سام، یہِ پادشاہ کُس اوس، یِم ؤری کیٛاہ گوٚو، یہِ جنٛگُل کیٛاہ گوٚو، اور کیٛازِ ٲسِس ترٛاوان؟ صحیح۔ پَتہٕ کوٚر نہٕ أمِس کٲنٛسہِ کینٛہہ۔ یِہوٚے چھِ کَتھ۔ یِہوٚے کَتھ آیہِ ہۄتٮ۪تھ تہِ، یِہوٚے کَتھ آیہِ ییٚتٮ۪تھ تہِ۔ کٲشِر پٲٹھۍ، أمِس منٛز گژھن اِنسانَس منٛز خوٗبی یِنۍ۔ یہِ گوٚژھ یِمو بَلایو منٛز نٮ۪بَر نیرُن، حسدٕچ بَلاے منٛز، بُغض، غفلت۔ غفلت چھُنہ؟ صحیح۔ یَتھ گِلکار صٲبَن دوٚپ، دوٚپُن، غٲفلو غفلتَن کوٚرنَکھ تباہ، راورِتھ یِم نفس تہٕ آوٕے کیٛاہ نفع۔ کٔمۍ ووٚن یہِ؟ گِلکار صٲبَن۔ نہ، یہِ چھُنہٕ گِلکار صٲبٕے، یہِ گوٚو غلط۔ غٲفلو غفلتَن کوٚرنَکھ تباہ، راورِتھ یِم نفس تہٕ آوٕے کیٛاہ نفع۔ یہِ چھُ رحیٖم صٲبُن شاید۔ خٲر ما، یہِ کٔمۍ سُنٛد چھُ؟ اچھا۔ چلو، کٔرِو وۄنۍ تُہۍ أتھی پٮ۪ٹھ آز، یہِ گوٚو واریاہ، تۄہہِ بوٗزوٕ آز واریاہ۔